वल्लाहु यदऊ इला दारिस्सलाम। अस्सलामु अलैकुम वरहमतुल्लाह। अऊज़ु बिल्लाहि समीउल अलीम मिनश शैतानिर रजीम। बिस्मिल्लाहिर रहमानिर रहीम। नहमदुहु व नुसल्ली अला रसूलिहिल करीम व बाद। दुरूस इल्म सीरा यम छ जारी और अत अंदर वुछान मगरिबिक तिम स्कॉलर यम मुशर्रफ बा इस्लाम सपदे और यमो कर पत इस्लाम और मुसलमानन हज बेज बहा खिदमत। यमनी अंदर उस अख नाव उस साबिका दरसस अंदर परेयो सो मरियम जमीला यमिस असल नाव उस मार्गरेट मार्कस। आज तिमनी अंदर ब्याख अख नाव मोहम्मद असद और अम सुंद जन गोडनुक नाव उस सु ब्रो कुन लियोपोल्ड वीस तो पत यम सतन अम इस्लाम कबूल कोर तो अम थो पत पानस नाव मोहम्मद असद अमसी मुतलिक। यह जन मोहम्मद असद छु यह जाव पोलैंडस अंदर अकिस यहूदी घरानस मज और पोलैंडस अंदर जाय अख लंबर्ग यत वनकनस वन यूक्रेन। यह असल ऑस्ट्रेलिया असल ऑस्ट्रेलिया सद गोड़े तो तम पत द्राय क्या वन अलग मुल्क अत वन वनकनस यूक्रेन। यह जाव 2 जुलाई 1900 1900 ईस्वी मज आव यह बराबर 2 जुलाई 1900 ईस्वी मज। यह जन अमिस खानदानी नाव सह क्या लियोपोल्ड वीस LEOPOLDWEISS लियोपोल्ड वीस। अलबत्ता वन यह लकट अम सज जन रुझानात तम कि यम जन मजहबी सहाइफ और यह जन इब्रानी तालीम यह कर हासिल तो बेस अमिस सहाफत किस मैदानस पे तथ सत वाबस्त बल्कि यह मारूफ अमिस जन इंटरनेशनल लेवल पे सहाफत यह तथ अंदर मारूफ। तो यम सात गोडनुक जंग अजीम आव अमिस पे दाखिल गसन ऑस्ट्रेलिया किस फौजस मज अम दिस तत पन्नी खदमात लेकिन ज़्यादा टाइम दुत ना पता अत ऑस्ट्रेलिया किस फौजस अंदर कह पत आई वापस या वियना यूनिवर्सिटी ये अम फिलासफी हिस्ट्री आर्ट फिजिक्स और केमिस्ट्री तालीम हासिल कर। और अम पतन यह जन खसूसी दिलचस्पी सो मशरक और खासकर यह जन मिडल ईस्ट वगैरह इस्लामी ममालिक और बेस इस्लामियातुक गहर मुताल कर अम ब्रो कि मुसलमान बनो यह वन गैर मुसलमान मगर अमिस दिलचस्पी इस्लामी तालीमातन सतन मशरकी वस्ता जन खासकर मिडल ईस्ट वगैरह या मशरकी ममालिक इन हज सकाफत यह कल्चर वगैरह यह सोरे पार। अम पतन बेस ब्या चीज़ कि यह बनो बड़ बार अख सयाह अमिस अमे पे यह शऊरस आव अत पे अमिस सह पेशन वनो यह सयाहत कर मुख्तलिफ ममालिकन और यह रिफ्यूटेड ती मान इंटरनेशनल सयाह ती। 1922 मज 1922 मज आव यह गोडनिक लटन मशरकी वस्तु कोर सफ़र यथ मज कुस कुस मुल्क वुच मिस्र यानी इजिप्ट इथे पे वुचन उर्दून जॉर्डन यथ वन फ़लस्तीन शाम साइरिया और टर्की अमन ममालिकन हुंद कोर सफ़र। और अम पतन यह 1924 मज ब्या सफ़र करान मिस्रस अमान इराक ईरान अफगानिस्तान इथे पे मिडल ईस्टिक वारिया ममालिक। तो अरब दुनिया अंदर किस पे गो सयाहत करने कि यम सात यह और आव अमिस खसूसी दिलचस्पी अरब कल्चरस सत और अरब अखलाकियातन सत मुतासर तमिक इस्लाम अन्न ब्रो अमिस गो किताब लिखम द रोड टू मक्का इस ना तुम साबिका दरसस मज बोजे मरियम जमीला यम जन गोडनिच किताब पर इस्लामस मुतलिक खासकर अरबन हंदिस सकाफतस मुतलिक सह द रोड टू सह गई अम सज मोहम्मद असद द रोड टू मक्का। तो अत मज द रोड टू मक्का पन तवील तजुर्बात मुसलसल जन अम क्या वन मुताल मुशाहिद वगैरह कर्मित तम अत मज जिक्र कर्मित और आखिरस पे 1926 मज बर्लिनस मज अनान इस्लाम और पन नाव तमाम मोहम्मद असद। क्लियर गो जन पत 100 वुहर बाद यह इस्लाम कबूल करान। कबूल इस्लाम पत कोर अम गोडनेथी हज बैतुल्लाह और अमिस सपदे यह सआदत हासिल और अम सुन निकाह गो पत काहिरास मज काहिरा कमिच कैपिटल मिस्र इजिप्ट अत कोर अम पत निकाह। आलमी सहाफतस मुतलिक और अमिच हैसियत
1932 منٛز آو یہِ اِنڈیا تِکیازِ یہِ اوس نا اَصٕل جٔرنَلِسٹ عالمی لیولہِ پٮ۪ٹھ معروٗف جٔرنَلِسٹ یہِ آو 1932 منٛز کوٚت ہِندُستان ایمان کر چھُن اوٚنمُت 1927 منٛز گوٚو اَمہِ پَتہٕ قریٖباً 6 وُہٕرۍ بعد ییٚتہِ رُکیو یہِ مُختٔلِف جایَن پٮ۪ٹھ یَتھ منٛز خاص کر چھُ امرتسر لاہور کیازِ یِم ٲسۍ تَمہِ وِزِ نا یِم علمی حب ٲسۍ یِمن جایَن اوس واریاہ زیادٕ بٔڑۍ علما وغیرہ حیدرآبادَس منٛز آو یہِ دکن آو یہِ وغیرہ حیدرآباد دکنَس منٛز اَمہِ پَتہٕ سپدے أمِس مُلاقات علامہ اقبالَس سۭتۍ اور علامہ اقبالَس سۭتۍ کٔرۍ أمۍ پَنٕنۍ تبادلہ خیالات علامہ اقبالَس سۭتۍ اوس یہِ واریاہ زیادٕ مُتاثر تہِ اور علامہ اقبالن کٔر پَنٕنۍ خواہش ظٲہِر أمِس محمد اسدس ییٚمہِ ساتہٕ مُلاقات سپدے دوٚپنَس اِسلامیہ کالیج لاہور یُس چھُ اَتیُک یُس زَن نسلہِ نٔو یعنی نٔو مُسلمان چھِ اَتہِ بَنیمٕتۍ ژٕ کر سا اَتہِ ژٕ پَرناوکھ یِم اِسلامیات یِم زَن نِو مُسلِمٕز چھِ تہٕ تِمن پَرناو سا ژٕ اِسلامیات کَتہِ یُس زَن یہِ اِسلامیہ کالیج لاہور یہِ کٔر کٔمۍ ڈِزایر تہٕ خواہش ظٲہِر علامہ اقبالن محمد اسدس اَمہِ پَتہٕ چھُ أتھۍ ؤریَس منٛز یعنی 1932 منٛز چھُ اکھ کِتاب کَڑان کِتاب تھٲیزیو أتنی یاد تُہۍ وۄنۍ گۄڈنِچ کِتاب کیاہ ٲس اِسلام دَ روڈ ٹُو مکہ یۄس أمۍ سٕنٛز وۄنۍ دوٚیِم کِتاب آیہِ 1934 منٛز سۄ کیاہ آیہِ اِسلام ایٹ دَ کراس روڈٕز اِسلام ایٹ دَ کراس روڈ یہِ کِتاب کۭژاہ اہم چھِ علامہ اقبال چھِ لیکھان اَتھ کِتابہِ مُتعلِق دِس ؤرک اِز ایٚکٕسٹریٖملی اِنٹرسٹِنٛگ یۄس سا یہِ أہٕنٛز کٲم چھِ محمد اسدٕنۍ یعنی یہِ کِتاب لیکھٕے اِسلام ایٹ دَ کراس روڈ یہِ ہسا چھِ اِنتِہٲیی دِلچسپ آی ہیو نو ڈاوُٹ دیٹ کمِنگ ایز اِٹ ڈز فرام اے ہایلی کلچٲرڈ یوٗروپین کنوٲرٹ ٹُو اِسلام ول پرٛوٗ این آی اوپنر ٹُو اَور ینگر جنریشن کہِ اکھ اعلیٰ تعلیٖم یافتہٕ مغربی نوجوان أمۍ یِم زَن تجرُبات یا أمۍ زَن یِم مُشاہدات کٔرۍ اور اَمہِ پَتہٕ یِمن کِتابن اندر أنِن یہِ ہسا بَنہِ سانہِ نسلہِ نوَس خٲطرٕ اکھ سۄ آی اوپنر یعنی اَصٕل کیاہ مقصد اوس یُس زَن مریم جمیٖلا تہٕ محمد اسد چھُ نا کُل مِلا کہِ اگر وٕچھو نا یِہُنٛد تجزیہ کیاہ اوس یہِ اوس ویسٹٲرٕن کلچر کَرٕنۍ عیان یہِ ویسٹٲرٕن کلچر چھُ کیاہ ایٚکچُؤلی یہِ ویسٹٲرٕن کلچر یہِ کوٗتاہ چھُ دُشمنی پٮ۪ٹھ مبنی اور اَتھ اندر اخلاقیات چھِ بالکل 0 لیولہِ ہِنٛدۍ تہٕ اِسلام اَمہِ برعکس کیُتھ اخلاقیاتُک اور کیُتھ نظام چھُ اَسہِ پیش کران اَصل اوس یِمن یی ویسٹٲرٕن کلچر کَرٕنۍ اَمیُک سورُے پوسٹ مارٹم کَرُن تی چھُ وَنان علامہ اقبال اَتھ کِتابہِ مُتعلِق دَپان یُس سا یہِ نٔو مُسلِم اور ینگ یہِ نو خیز جوان یورپُک یہِ نو مُسلِم یعنی محمد اسد أمۍ سٕنٛز یہِ کِتاب ہسا بَنہِ سٲنِس یُس زَن نسلہِ نٔو چھِ یِنہٕ واجٮ۪ن فیوٗچر جنریشن یِہنٛدِ خٲطرٕ آسہِ واشگاف آی اوپنر تاکہِ یِمن ترِ فِکرِ کہِ أسۍ یُس یہِ مرعوٗب چھِ گژھان کُکُن مغربی تہذیٖبس کُن سۄ مغربی تہذیٖب چھِ کیاہ ایٚکچُؤلی کِلیر اور یہِ چھِ یِژھ اہم کِتاب اَتھ آیہِ واریاہ ترجم کرنہٕ عربیَس اندر کوٚرُکھ اَتھ ترجم الاسلام علی مفترق تُرک الاسلام علی مفترق تُرک تہٕ یہِ آیہِ چھاپنہٕ بلکہِ علی میاں ندوی یُس چھُنہ أمۍ کٔر اَتھ کِتابہِ واریاہ تعریٖف بلکہِ أمۍ دِژ حرکت علی میاں ندویَن تہٕ أمۍ ووٚن کہِ اَتھ کِتابہِ گژھِ گژھُن اُردوٗوَس منٛز تہِ ترجم پَتہٕ کوٚر یہِ ندوۃ العلما منٛز أکۍ اور پَتہٕ چھٲپ تہِ یہِ یُس زَن ندوۃ العلما لکھنؤَس اندر چھُ تَتہِ چھٲپ یہِ أکۍ ناو کیاہ تھوٚوُن اِسلام دوراہے پر اِسلام دورا گوٚو اِنگلِشَس منٛز چھِ اِسلام ایٹ دَ کراس روڈٕز عربیَس منٛز چھِ یہِ الاسلام علی مفترق تُرک اور اُردوٗوَس منٛز چھِ اِسلام دوراہَس پٮ۪ٹھ یہِ چھِ اہم تریٖن کِتاب محمد اسدٕنۍ ییٚمہِ ساتہٕ محمد اسد چھُنہ ہِندُستان یِوان اَمہِ ساتہٕ چھِ ییٚتہِ ہِندُستانَس منٛز آسان چلان تحریٖکہِ آزٲدی تِکیازِ أسۍ چھِ وٕچھان یہِ 34 پٮ۪ٹھ یہِ 47 تام وغیرہ اَمہِ وِزِ چھِ آسان یِہٕے چلان ییٚتہِ موٗمٮ۪نٹ یُس انگریزن نِش آزٲدی خٲطرٕ تہٕ مُسلمانن ہُنٛد اکھ بوٚڑ تعداد یَتھ اندر خاص کر علی محمد جِناح یُس تِمن سربراہ اوس تَمہِ وِزِ اور مسلم لیٖگُک قٲیِد تہِ کیاہ چھِس وَنان یِمو اوس بنومُت پننہِ جایہِ اکھ خوابن ہُنٛد اکھ شہر اکھ خوابن ہُنٛد اکھ مُلک سُہ گوٚو پاکِستان أسۍ ہسا بناوون یہِ اِسلٲمی رِیاست اور ییٚمہِ ساتہٕ محمد اسدن یہِ تقدو ییٚتہِ کوٗشِش وٕچھ أمۍ تہِ بنوو پنُن خوابن ہُنٛد کیاہ یِہوے کہِ اکھ اِسلٲمی مُلک گژھِ بنُن ہُم اوس نہٕ آلریڈی تھوٚمُت یہِ پٕلان وغیرہ تہٕ کینٛہہ چھِ وَنان یہِ ہسا اوس علامہ اقبالُن خواب بلکہِ محمد اسد چھُ وَنان میون خواب تہِ ہسا اوس یِہوے اکھ نوٚو اِسلٲمی مُلک گژھِ جنم نیُن اَتھ تحریٖکہِ آزٲدی اندر أمۍ تہِ بنوو یہِ نظمُ العیٖن بلکہِ ییٚمہِ ساتہٕ پتہٕ پاکِستان بنیو نا پاکِستان بناونس اندر یُس پتہٕ تِمن کانسٹِٹیوٗشن مُرتب پیٚو کرُن تتھ اندر چھُ اکھ اِنٹلیکچُول روٗدمُت کُس محمد اسد أمِس چھِ ونانٕے کو فاوُنڈر انٹلیکچُول کو فاوُنڈر آف پاکِستان أمۍ چھُ سُہ یُس زن آیٖن وغیرہ تتھ اندر واریاہ اہم کِردار نِبومُت تہٕ بلکہِ یہِ اوس ونانہٕ کہِ یہِ ہسا چھُ میانٮ۪ن خوابن ہُنٛد تعبیٖر تہٕ أمۍ چھُ پانہٕ ووٚنمُت فار وِچ آی ماے سیلف ہیڈ ؤرکٕڈ اینڈ سٹرٛایون سِنس 1939
1939 पे हसा अम खतर तकदो करान कि इस्लामी रियासत सह आई पाकिस्तान की शक्ल मज वह बस 1939 पे अम खतर तकदो तो कोशिश करान। नाम 1935 मज अलामा असद यानी मोहम्मद असद हदीस मारूफ तो मुस्तनद किताब सही बुखारी अत इंग्लिशस अंदर तर्जम करान बे तशरीही नोट्स यानी अमिच थोड़ा एक्सप्लेनेशन तो बे तर्जम करान अलामा असद तो 5 जुजन अंदर पे शाया कर गई सह गोडनुक तर्जम सही बुखारी आव कर और यह कम कोर अमी मोहम्मद असदन उनिक तमें आवे 3 किताब कुस इस्लाम द रोड टू मक्का इस्लाम एट द क्रॉस रोड्स तो बे आई यह जन अमी सही बुखारी हुंद ट्रांसलेशन कोर प्लस अमिक मुख्तसर शरह कोर 1937 मज 1917 मज आव हैदराबाद दक्कन तो अत अहम रिसाल इस्लामिक कल्चर यह आव अमिक मुदीर बनान क्लियर इस्लामिक कल्चर की अमे रिसाल आव मुदीर बनान और 1938 मज अमे इदारतन कोर शाया क्या वन यह रिसाल पत और यम सत वह दयम जंग अजीम लोग 1939 पे 1945 तम रूद यह जन अमिच ब्रिटिश गवर्नमेंट यमो कोर गिरफ्तार नतीज द्रा अमिस पे यम वरी कत गुजारे जेलस अंदर अम पत 1946 मज यल त्रो यमो ब्रिटिशरो अम कोड़ अख महान रिसाल यथ नाव थो अरफात यह महान रिसाल और 1947 मज यम सात पाकिस्तान बनो यह आव लाहौर क्लियर यह रूद इंडिया मज बल्कि यह आव लाहौर यह जन अम सज खास कर काम सह इल्मी काम सह तहकीकी काम यह आव यम सात क़याम पाकिस्तान सपद्यो अम पतन आव अख महकम बनाना पाकिस्तान अंदर यथ वन डिपार्टमेंट ऑफ इस्लामिक रिकन्स्ट्रक्शन डिपार्टमेंट ऑफ इस्लामिक रिकन्स्ट्रक्शन यानी इस्लामी तामीर नव तो यह आव अमुक डायरेक्टर मुकर्रर कर यह अहमियत इल्मो मैदान अंदर प्लस अम कर्म बहसीत वजारत खारजस में डिप्टी सेक्रेटरी तम और यह रूदमुत मिडल ईस्ट डिवीजन अंदर इंचार्ज ति और अक़वाम मुत्तहिदा मज रूदमुत बतौर पाकिस्तान रिप्रेजेंटेटिव तो कूत अहम ओहद अमिस दितमुत किस काबिलियत अमिस और 1951 अंदर यम सात हुकूमत पाकिस्तान यह 4 बहसीत नुमाइंद और नुमाइंद तौर कोई सऊदी अरबिया पाकिस्तान नुमाइंद के एतबार और अम कोर सऊदी अरबिया ती विजिट और अम पतन आव अक़वाम मुत्तहिदा मज सफ़ीर मुकर्रर कर यह जन अत कमेटी बने कमेटी ऑन इंफॉर्मेशन फ्राम नॉन सेल्फ गवर्नमेंट टेरिटरीज तमिक चेयरमैन डिसआर्मामेंट कमीशन ऑफ द सिक्योरिटी काउंसिल अमिच रुकनिच हैसियत दिम खदमात और 1953 अंदर इस अम मारूफ किताब द रोड टू मक्का यह सपदे शाया क्लियर द रोड टू मक्का सपदे शाया तो अत अरबिक तर्जम अत तरीक़ इला मक्का बल्कि यह अहम किताब अत नावस पे इल्मिया नदवी लिखान पे अरबियस में ब्याख किताब अत तरीक़ इलल मदीना द रोड टू मदीना गई द रोड टू मक्का यह गई द रोड टू मदीना अम पतन अक़वाम मुत्तहिदा मज बहसीत पाकिस्तान सफ़ीर यह अत इस्तीफ़ा दिवान और अम पे अलामा असद कोत गसान स्विट्ज़रलैंड बे बैरूत गसान शारजा गसान लेबनान सफ़र क्या सफ़ीर तपर सियात 1961 मज ब्याख किताब लिखान द प्रिंसिपल्स ऑफ स्टेट एंड गवर्नमेंट इन इस्लाम असल यह दिवान कम खतर ये पाकिस्तान अंदर दोपुक अमुक आइन क्या बन यह कत ताबे क्या इस्लामी आइन बनावन यह असल लिखान अमे खतर द प्रिंसिपल्स ऑफ स्टेट एंड गवर्नमेंट इन इस्लाम इस्लाम अंदर क्या रियासत तो हुकूमत तस्वुर पे तथ मज दिवान पन क्या असूल वगैरह तम चीज़ वन ना 1946 मज ग मराकश और अम पे अत रुकान और यह रोजान अत 1961 तम गो 1937 पे यह जन क्या वन 1981 तम यह रोजान पे अत 1960 मज कुरान करीमुक तर्जम करान बे मजीद तशरीहात ये नाव द मैसेज ऑफ द कुरान किताब रोजा याद द रोड टू मक्का अहम इस्लाम एट द क्रॉस रोड अहम द प्रिंसिपल्स ऑफ स्टेट एंड गवर्नमेंट इन इस्लाम अहम तो यह इथे पे सही बुखारी ट्रांसलेशन कोर मुख्तसर शरह तथ सत एक्सप्लेनेशन तो इथे पे कोर कुरान मजीद तर्जम तो बे मुख्तसर शरह अत द मैसेज ऑफ द कुरान बल्कि मरियम जमीला यह पारान ना पे तमिस कित सपदो यह इस्लाम तारुफ तथ मज यह जन अलामा असदन बे मर्डॉक पिकेट हालन लिखमुत तो तथ मज द मैसेज ऑफ द कुरान 1983 मज आई पाकिस्तान मज जनरल जियाउल हक सज हुकूमत और तह पाई जनरल जियाउल हक यम सात आव तम दोप बनाओ वाकई वह इस्लामी कंट्री तम दित जोर इन चीज़न पे तो करो इस्लाम नफिज ये अमिस आई दावत दिन यह बे वापस
علامہ اسدس کیازِ یہِ کوٚت اوس گوٚمُت اَسہِ ووٚنو اوٚتام یہِ اوس مراکش گوٚمُت تہٕ آو پَتہٕ اور اَتہِ ہسا کٔر أمۍ أکِس کٔمِشَنَس منٛز یَتھ وَنان ٲسۍ انصاری کٔمِشَن اَتھ کٔمِشَنَس اَندَر کٔر أمۍ اَتھ اجلاسَس منٛز شِرکت اور اَمِکۍ کٔمِشَنٕکۍ یُس زَن سربراہ اوس اَمہِ وِزِ تٔمِس اوس ناو ظفر احمد انصاری تٔمِس سۭتۍ ٲسۍ أمِس رٲبطہٕ تہٕ بیٚیہِ یِم زَن بٔڑۍ بٔڑۍ شخصیات آسہٕ اَمہِ وِزِ مشاہِر جیسے مولانا مودوٗدیَس سۭتۍ ٲسۍ أمِس رٲبطہٕ ظفر احمد انصاریَس سۭتۍ ٲسۍ رٲبطہٕ أمیٖن حسن اصلاحیَس سۭتۍ ٲسۍ وغیرہ یِم زَن اَمہِ وِزِ یِم بٔڑۍ خیالات یا یِم بٔڑۍ ٲسۍ یِوان مُقرر کرنہٕ اَمہِ وِزِ یا مشاہِر ٲسۍ یِوان ماننہٕ یِمن سۭتۍ کٔر أمۍ مُلاقات تہٕ بلکہِ أمِس مُتعلِق چھُ یہِ تہِ کہِ ییٚمہِ ساتہٕ حصوٗلِ آزٲدی گٔے نہ گۄڈٕنیُک سُہ شخص ییٚمِس پٲکِستان چھُ دِوان پاسپورٹ سُہ ہسا اوس یِہوے محمد اسد تِکیازِ محمد اسدس پیوٚو پاکِستان 1963 پٮ۪ٹھ لندن گژھُن گوٚو ضروٗری پتہٕ ٲس گٔمژ یہِ حدبندی أمِس پیوٚو پاسپورٹ اَنُن تہٕ بلکہِ أمۍ کوٚر پُرتگال تہِ سفر گۄڈٕنیُک شخص چھُ یِوان وَننہٕ پاکِستانَس اَندر ییٚمِس پاسپورٹ آو جٲری کرنہٕ سُہ کُس چھُ محمد اسد تہٕ 1967 منٛز چھُ گژھان یہِ ہسپانیا یہِ چھُ واتان اور اور أتۍ چھُ پَتہٕ یہِ 1967 منٛز بیٛاکھ اکھ کِتاب شایع کران یَتھ ناو چھُ دِ لا آف اَوٲرٕز اینڈ اَدر ایسیز دِ لا آف اَوٲرٕز اینڈ اَدر ایسیز یہِ چھُ اَتہِ 1967 منٛز یہِ شایع کران تہٕ یُس زَن مولانا اسد اوس یا علامہ اسد اوس محمد اسد أمۍ کٔر کینٛہہ تحقیٖقی کٲم تہِ تِم چھِ اَسہِ برونٛٹھ کَنٮ۪تھ جیسے علامہ اسدس پٮ۪ٹھ گٔے کیٛاہ چھِ اَتھ وَنان وۄنۍ کٲم أہٕنٛدِ مرنہٕ پَتہٕ چھُس بہٕ کران ذِکر کینٛہہ کٲم گٔے أہٕنٛزِ زندگی پٮ۪ٹھ أہٕنٛز سوانح آیہِ لیکھنہٕ اکھ سوانح چھُ تَتھ چھُ ناو لیوپولڈ ویٖس الیاس محمد اسد یہِ چھُ جرمن زبانہِ منٛز یہِ کِتاب یِتھَے پٲٹھۍ 1927 مگر اَتھ چھِ اَتھ کِتابہِ اَندر 1957 تام یِم احوال محمد اسدس سۭتۍ گٔے تیُتُے 1957 پَتہٕ نہٕ تِکیازِ 1957 منٛز چھُ اَنان ایٖمان تہٕ تَمہِ پَتہٕ چھُ اکھ ؤری اَتھ منٛز ذِکر تَمہِ پَتہٕ برونٛٹھ کُن چھِنہٕ خدمات وغیرہ ذِکر کِہیٖنۍ البتہ اَمہِ پَتہٕ گٔے اکھ کِتاب دَ ٹرٛتھ سوسایٹی تَتھ منٛز تہِ آو أمۍ سُنٛد یہِ سوانح أہٕنٛدۍ احوال آثار لیکھنہٕ یۄس زَن 2 بَڑٮ۪ن جِلدن منٛز آیہِ لیکھنہٕ علامہ اسدس پٮ۪ٹھ کٕلیر تہٕ وٕنکیٚنَس تہِ چھِ أڑۍ کران ڈاکٹریٹ وغیرہ تِم مقالہٕ تہِ چھِ پیش کران تہٕ تَتھ منٛز چھُ یہِ زَن محمد اسد اوس یہِ چھُ بحثیتِ مُفسر تہِ تِکیازِ اَسہِ وٕچھ أمۍ کوٚر قرآنِ مجیٖدس ٹرانسلیشن تہِ تہٕ تھوڑا شرح تہِ بحثیتِ مُترجِم تہِ أمۍ کٔر ٹرانسلیشن تہِ کِتابن مُصنِف تہِ اور صحافی تہِ اور سفارت کار تہِ ایمبیسڈر تہِ چھُ روٗدمُت کیازِ پاکِستانن بنوو یہِ پنُن ایمبیسڈر کَتہِ اقوامِ مُتحداہس منٛز تہٕ اَتھ منٛز اوس یہِ اعلیٰ درجہِ پنجاب یونیورسٹی ہُنٛد قیام چھُ گژھان پاکِستانس منٛز 1862 منٛز یعنی 1862 منٛز چھِ آسان یہِ بنیمٕژ مگر اَتھ پنجاب یونیورسٹی اندر چھُنہٕ آسان علوٗم الاسلامیُک کٕہٕنۍ تہِ شعبہٕ کٕلیر اِسلٲمی علوٗمن ہُنٛد چھُنہٕ آسان اَتھ پنجاب یونیورسٹی اندر کٕہٕنۍ تہِ شعبہٕ اَمہِ پتہٕ گوٚو 5 فروری 1959 ییٚمہِ ساتہٕ پاکِستان وغیرہ بنیو اکھ اجلاس گوٚو پاس تَتھ منٛز دوٚپُکھ أسۍ ہسا تھاوو یونیورسٹی اندر اکھ اِسلٲمیتُک شعبہٕ اکھ ڈِپاٹمنٹ کرو صرف یَتھ منٛز اِسلٲمیات یی پرناونہٕ تہٕ پرنہٕ وغیرہ تہٕ اَمہِ شعبہٕ کہِ خٲطرٕ ٲس وۄنۍ ضوٚرتھ کانٛہہ ایٚکسپٲٹ یُس یَتھ تدریٖس کرِ تَمہِ خٲطرٕ آو چُننہٕ کُس محمد اسد گوٚو یُس اَتھ یونیورسٹی اندر پنجاب یونیورسٹی ٲس اَتھ اندر یُس اِسلامیاتُک شعبہٕ آو مُقرر کرنہٕ اَتھ آو گۄڈنیٚتھٕے مُدرِس بناونہٕ کُس یِہوے محمد اسد تہٕ علامہ اسد یُس چھُ 1957 منٛز ییٚمہِ ساتہٕ یہِ قبوٗل اِسلام کران چھُ پتہٕ چھُ یہِ علوٗمِ اِسلامیَن ہُنٛد سنجیدگی سان مطلب یِمن مُطالعہ کران یِمن سۭتۍ وابستہٕ روزان حتیٰ کہِ پنجاب یونیورسٹی ہٕنٛدۍ یِم زن علوٗمِ اِسلامِک شعبہٕ قٲیِم یُس اَسہِ اوٚتام تہِ ذِکر کوٚر یہِ چھُ گۄڈٕ مُدرِس پتہٕ چھُ یہِ باسہِ تہِ امیُک صدر یعنی أمِس أسۍ وٕنکیٚن کِس دورس منٛز ونو وایِس چیرمین وی سی أمِس چھُ مُقرر کران یِم کٕلیر اور ٲخرس پٮ۪ٹھ چھُ پتہٕ علامہ اسد ییٚمہِ ساتہٕ ہسپانیا گوٚو 20 فروری 1992 اندر زندگی ہُنٛد ٲخری ٹایم اور اَتہِ چھُ پتہٕ یہِ ہسپانیاہس منٛز انتقال کران مگر تُہۍ چھُو محبت کیٛاہ اوس أمِس سۭتۍ محمد اسد آو فلسطیٖن اننہٕ ہسپانیا پٮ۪ٹھ اور أمۍ سٕنٛز قبر چھِ وٕنکیٚنس غزہس منٛز یُس زن تَتہِ مسلم قبرستان چھُ تَتہِ چھِ أہٕنٛز یہِ قبر لہٰذا چھُ أمۍ سُنٛد مختصر تعارُف اور یِم زن أہٕنٛزٕ کِتاب چھِ اگر تُہۍ تِم پٔرِو نہٕ دَ روڈ ٹُو مکہ وغیرہ یا اسلام ایٹ دَ کرٛاس خاص کر مےٚ چھِ پٔرمٕژ دَ پرنسپلٕز ہُم تہِ 2 تہِ پلس دَ پرنسپلٕز سٹیٹ اینڈ گورمنٹ اِن اسلام یہِ چھِ بڑٕ بہتریٖن کِتاب اَتھ اندر چھِ وَنان کہِ حکوٗمتُک کیاہ تصوُر چھُ اِسلامس اندر اور بلکہِ واریاہ واش گپ الفاظن اندر چھِ أمۍ ووٚنمُت حکوٗمتُک چھُ یہِ تصوُر کہِ یہِ چھُ ذٔریعہٕ اور مقصد چھُ اللہ تعالیٰ سُنٛد دیٖنُک غلبہٕ یعنی توحیٖدُک قیام لہٰذا ہسا بنہِ اِسلٲمی حکوٗمت اَمہِ خٲطرٕ ذٔریعہٕ سبحانک اللہُمَّ وبحمدک اشہدُ ان لا اِلہَ الا انت استغفرک واتوب الیک